در مدینس وات کر، چھم تمنا در مدینس وات کر، شہلہم توٚت واتنَے دوٚدمُت جگر، شہلہم توٚت واتنَے دوٚدمُت جگر۔ نُندٕ بٲنِس ڈیڈِ تل سر بہٕ تراوہس، نُندٕ بٲنِس ڈیڈِ تل سر بہٕ تراوہس، وارٕ وارٕ دٲدۍ دِلکی باوہس، وارٕ وارٕ دٲدۍ دِلکی باوہس، عرض کرہس اے شہِ عالی جناب، عرض کرہس اے شہِ عالی جناب، اُمتی ٲسِتھ بہٕ آسا در عذاب، اُمتی ٲسِتھ بہٕ آسا در عذاب، ہا مدینٕکۍ تاجدارو تھوٚد تُل نقاب، ہا مدینٕکۍ تاجدارو تھوٚد تُل نقاب۔ وُچھتھ مشرق تا و مغرب گوٚو خراب، وُچھتھ مشرق تا و مغرب گوٚو خراب، چھُم تمنا در مدینس وات کر، چھُم تمنا در مدینس وات کر، شہلہم توٚت واتنَے دوٚدمُت جگر، شہلہم توٚت واتنَے دوٚدمُت جگر۔ اللهم يا قاضي الحاجات، اللهم يا دافع البليات، اللهم يا كافي المهمات، اللهم يا حلال المشكلات، اللهم يا شافي الأمراض، اللهم يا شافي الأمراض، اللهم يا منزل البركات، اللهم يا منزل البركات، اللهم يا مسبب الأسباب، هيئ لنا سببا لا نستطيع له طلبا. اللهم يا مفتح الأبواب، افتح لنا أبواب العنايات والكرامات، ووفقنا للطاعات والعبادات، بارك لنا في الرزق والعمر والحسنات والصحة والعزة والحسنات. یا اللہ، آمین کرن وٲلۍ آباد، از یِہُنٛد خانہٕ آباد، از یِہُنٛد عیال آباد، از سٲنۍ احباب آباد، از سٲنۍ والدین سلامت۔ یا اللہ، تِہنٛزن عمرن برکت، از سٲنۍ ہمساے تہِ آباد، از سون رشتہٕ آباد، از سٲنۍ علماء آباد، از سٲنۍ یار دوست آباد۔ مولا، یس یہِ حاجت تس روا، مولا، یس حاجت۔ حاجتس روا، یِم دادٮ۪ن منٛز مبتلا تِمن شفا، یِم قرض دار قرضس منٛز بڑیمٕتۍ تِمن ادا۔ مولا، یِم مٔنٛزۍ اتھٕ دٲرِتھ چھِ کورِ تِمن رٕتۍ خریدار۔ یا اللہ، تِمن رٕتۍ خریدار۔ یِمو نکھٕ واجے تِم کرُکھ پننے پننے ڈیرٕ سیر۔ اے مولا، یِمن کورٮ۪ن ہٕنٛدۍ حلم خٲلۍ چھِ، از کر تِمن نیک اولاد عطا، از کر تِمن صالح اولاد عطا، یِمن سوٗزِتھ تِمن ہاو بہار۔ مولا، یہِ گام تھاوُن آباد۔ از موزوٗر پیشن تہِ یٲری، از تٲجِر پیشن تہِ یٲری۔ اے مولا، یِم اموات سپدے از تامتھ تِہنٛزٕ قبرٕ کر پُر نوٗر، خصوصاً یِمن والدینن ہُنٛد سایہِ ووٚتھ، یِمن گرِکۍ بٲژ منٛز کانٛہہ بٲژ درٛاو، اولاد درٛاے، اے مولا، از کر تِہنٛزٕ قبرٕ تہِ پُر نوٗر۔ سانٮ۪ن امامن سان، سانٮ۪ن علماہن سان، یِم از دُنیا درٛاے، مولا، سانٮ۪ن خطیبن سان، سانٮ۪ن نعت خوانن سان، یِم دُنیا منٛز درٛاے، از کر تِمن لرِ لرِ جنت عطا، کروٹ کروٹ کرُکھ جنت عطا۔ اے مولا، تِمن کر تورُک عالم جان، اسہِ کر دۄشوے عالم جان، آمین کرن والٮ۪ن سان۔ مولا، آمین کرن والٮ۪ن سان۔ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ سکرات الموت کٔرزِ آسان، بر زبان تھٲیزِ لا الہ۔ واجب الاحترام، قابل قدر قبلہ مولانا مدثر صاحب و دیگر علماء کرام، امام جامع، ٹاٹھیو ٹاٹھیو، ریش سفید بزرگو، عزیز نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ خیرا جزا فی الدارین۔ اللہ رب العزتس کُن حمد و ثنا، ییٚمہِ اللہ رب العزتن از تۄہہِ عاشقن بیٚیہِ اَکہِ لَٹہِ یَتھ نورانی عرفانی مجلسہِ اندر یِکوٹن جمع گژھنُک توفیق عطا کوٚر۔ لاتعداد درودن تہٕ سلامن ہٕنٛز کثرت ٲسِن سرور کائنات، فخر موجودات، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدِس لولس، عشقس، محبتس اندر أسۍ ییٚتٮ۪ن جمع سپدی۔ تہٕ چونکہ مختصر وقتس اندر کرو أسۍ کینٛہہ گۄڈٕنیتھ یِم نورانی کلمات بیان، تہٕ امہِ پتہٕ کرو أسۍ انشاءاللہ مولود مقدسٕچ تلاوت۔ کانٛہہ طویل تہٕ زیوٗٹھ گفتگو کرنہٕ بجائے کرو أسۍ انشاءاللہ الرحمن کُنہِ خاص کتھِ ہٕنٛز وضاحت، یۄس کتھ تۄہہِ انشاءاللہ توٚتامتھ بکار لگہِ، یوٚتامتھ تُہۍ یتھ دُنیاہس اندر چھِو انشاءاللہ۔ اتھ کتھِ کُن چھُ خاص تۄہہِ توجہ تھاوُن، خاص خیال تھاوُن۔ واقعی اگر یِہے اکھ کتھ کٲنٛسہِ ہٕنٛدِس دِلس منٛز جاے رٹہِ، یہِ اکھ کتھ کٲنٛسہِ یتھ دِل جگرس منٛز ویپہِ، اور ییٚلہِ پتہٕ اتھ پٮ۪ٹھ یہِ برابر ثٲبت قدم روزِ، ثٲبت قدم روٗزِتھ کٔرۍزیو تُہۍ پانے پتہٕ خیال، أمِس کوتاہ نفع میلہِ امہِ سۭتۍ، أمِس کوتاہ اجر میلہِ، أمِس کوتاہ قۭمتھ دی یتھ پروردگار۔ اگر یِہے اکھ کتھ أمِس یاد روزِ، بس۔ اور چونکہ بدقسمتی چھِ، اسہِ گٔے واریاہ تِم کتھٕ مشرب، یِم کتھ اسہِ ہمیشہ آسہِ یاد تھاوٕنۍ۔ اور تِم آسہٕ لیکھِتھ کِتابن منٛز۔ مگر سانہِ امہِ کمزوری سۭتۍ گٔے اسہِ تِم سارے کتھ مشرب۔ اور نتیجہ درٛاو، انسان آو نۄقصانس منٛز، انسان آو گاٹس منٛز۔ کیازِ أمِس انسانس نِش چھُ اکھ بہتریٖن اکھ سرمایہ، سرمایہ۔ سۄ چھِ أمۍ سٕنٛز عمر۔ کیٛاہ چھَس؟ عمر۔